بسم الله الرحمن الرحيم. والذين في أموالهم حق معلوم للسائل والمحروم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم تقبل صيامنا، اللهم تقبل صيامنا، اللهم تقبل قيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك، واغنني بفضلك عمن سواك، واغنني بفضلك عمن سواك. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ییٚتہِ یور کٔرِتو تور کیُتھ سامان اِنسانو۔ ییٚتہِ یور کٔرِتو تور کیُتھ سامان اِنسانو۔ کتھ دُنیاہس پتہٕ چھُکھ گوٚمُت دیوانہٕ اِنسانو۔ کتھ دُنیاہس پتہٕ چھُکھ گوٚمُت دیوانہٕ اِنسانو۔ کتھ چھُکھ دپان یِم زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ کتھ چھُکھ دپان یہِ زر تہٕ زٔمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس، تِم کتے نادان اِنسانو۔ یِہُنٛد یہِ گۄڈٕ اوس، تِم کتے نادان اِنسانو۔ کتہِ بابہٕ آدم سٲنۍ کۭتیاہ ابنِ آدم ہیٚتۍ۔ کتہِ بابہٕ آدم سٲنۍ کۭتیاہ ابنِ آدم ہیٚتۍ۔ چیوٚن پیالہٕ موتُن کیٛازِ لوگُتھ مشران اِنسانو۔ چیوٚن پیالہٕ موتُن کیٛازِ لوگُتھ مشران اِنسانو۔ ییٚتہِ یور کٔرِتو تور کیُتھ سامان اِنسانو۔ کتھ دُنیاہس پتہٕ چھُکھ گوٚمُت دیوانہٕ اِنسانو۔ تمام قسمٕکۍ حمد، تعریف، تمہیدات، تمجیدات، بزرگی تہٕ برتری ہُنٛد حقدار چھُ حضرت رب العالمین جل شانہ، جل ذکرہ، جل مجدہ۔ یُس اللہ رب العالمین سون خالق کائنات چھُ، یُس اللہ تعالیٰ سون رزق رسا تہٕ مشکل کشا چھُ، فریاد رس چھُ، اور یُس اللہ تعالیٰ سون حامی تہٕ ناصر چھُ، تس اللہ تعالیٰ چھِ تمام حمد تہٕ ثنا شوٗبان تہٕ لوٗبان۔ درود و سلام ٲسِن بر ذات مقدس جناب محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ وسلم، یِم اللہ تعالیٰ ہن یتھ کائناتس اندر مکمل سوٗزۍ رہبر تہٕ رہنما، اور منت تھٲو یتھ کائناتس رب العالمینن زِ سُہ رہبر کوٚرُن اسہِ عطا، ییٚمہِ سٕنٛدِ سۭتۍ أسۍ زندگی اندر لمحہ لمحس پٮ۪ٹھ أسۍ یہِ حظ یہِ رہبری تہٕ رہنمٲیی روٗدۍ کران۔ سمجھاوان کیٛاہ ٲسۍ لوٗکن، سمجھاونہٕ خٲطرٕ کیٛاہ ٲسۍ آمٕتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ یا عبادی کلکم جائع۔ یا رسول اللہ صلی اللہ علیہ وسلم، وَن یِمن میانٮ۪ن بندن، دَپُکھ رۄب چھُ وَنان، یا عبادی، یا عبادی کلکم جائع الا من اطعمتہ فاستطعمونی اطعمکم۔ دَپُکھ تُہۍ سٲری ٲسِو فاقہٕ ۂتۍ، تُہۍ سٲری ٲسِو بۄچھِ ۂتۍ، الا من اطعمتہ، سوائے تِمو لُکو یِمن کھیاونایہِ تہٕ چاونایہِ ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ فاستطعمونی اطعمکم۔ تُہۍ روٗزِو أمۍ سٕے رۄبس نِش رِزق تلاش کران۔ یِہوٚے رب العالمین چھُ رِزق دِنہٕ وول، کیازِ یِہوٚے چھُ، ان اللہ هو الرزاق ذو القوة المتین۔ یِہوٚے رۄب چھُ سُہ یُس سانہِ رِزقُک ذِمہٕ دار چھُ۔ ییٚمہِ رب العالمینن اسہِ مال کوٚر عطا، ییٚمہِ سون روزی کوٚر عطا۔ یی ہیٚچھناونہِ آے یتھ اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ اکھ انسان چھُ گہے رِزقہٕ کِس تلاشس اندر تتھ حدس تام گژھان، ییٚتہِ یہِ شرکٕے اوت نہٕ کینٛہہ بلکہِ کُفر تہِ چھُ کران۔ ییٚمہِ ساتہٕ اکھ انسان پنٕنۍ تعلیٖم چھُ حٲصِل کران، یہِ چھُ پڑھا لکھا بنان، اگر نہٕ أمِس امہِ پتن جاب میلیو کینٛہہ، امہِ پتن رِزق میلیو کینٛہہ، یہِ چھُ امہِ پتہٕ سۄ حرکت کران، ییٚمہِ سۭتۍ نہٕ یہِ شرکٕے اوت کرِ، بلکہِ یہِ چھُ کُفرس تہِ نزدیٖک گژھان۔ یہِ گٔے اکھ صوٗرت۔ بیٛاکھ صوٗرت گٔے تِمن لُکن ہٕنٛز، یِمن زن رِزق چھُ کران عطا حضرت رب، مگر تِم چھِ پتہٕ دپان، شاید آو تہِ پانے تہٕ درٛاو تہِ پانے۔ نہ، اتھ پٔتۍ کِنۍ چھُ اکھ مدلل دلیٖل زِ سون رِزق رسا تہٕ مشکل کشا چھُ حضرت رب العالمین جل شانہ جل ذکرہ۔ رب فرماوان، اسہِ چھِ کٔرمٕژ دُنیٲیی زندگی اندر یہِ روزی تقسیٖم یا رسول اللہ صلی اللہ علیہ وسلم۔ معیشتہم فی الحیاة الدنیا، یتھ رویہِ زمینس اندر چھِ اسہِ کٔرمٕژ یہِ تقسیٖم، یہِ روزی یا رسول اللہ۔ کیازِ کٔر تقسیٖم؟ ورفعنا بعضهم فوق بعض درجات، تاکہِ یِمن دِژ اَسے أکِس اکھ پٮ۪ٹھ فوقیت۔ یِمن دِژ اَسی أکِس اکھ پٮ۪ٹھ، معنی گوٚو اکھ بنوو ڈاکٹر، بیٛاکھ بنوو انجینئر، بیٛاکھ بنوو ڈائریکٹر، بیٛاکھ بنوو بیٚیہِ کانٛہہ چیٖز۔ اور یِمن کیٛازِ دِژ اَسہِ یہِ روزی الگ الگ أکِس اکھ پٮ۪ٹھ فوقیت؟ اتھ اندر ٲس حکمت زِ یِم ہیٚکن أکِس اکھ نِش خدمت حٲصِل کٔرِتھ، یا رسول اللہ۔ مگر ییٚمہِ ساتہٕ وۄنۍ یہِ مال کرِ عطا ذاتِ ذوالجلال حضرتِ اللہ، کٔرِن اَسہِ سارنٕے از مال عطا، کٔرِن اَسہِ سارنٕے پننہِ ڈیرٕ سیر۔ یہِ علاقہٕ چھُ باغبان علاقہٕ، کٔرِن أزکہِ پٮ۪ٹھَے برکت پروردگار، کٔرِن سانٮ۪ن ہمن تہٕ غمن رۄخصت پروردگار۔ آمین یا رب العالمین۔ مگر ییٚلہِ وۄنۍ ژےٚ اللہ تعالیٰ کُنہِ رٔنٛگۍ یٲری گژھی قرار، یٲری کرنس اندر تہِ کٔرزِ سُے کردار پیش، یُس کردار ژٕ تمہِ ساتہٕ اوسُکھ پیش کران، ییٚمہِ ساتہٕ ژٕ پانس رزقہٕ باپتھ اوسُکھ اللہ تش اللہ تش کران۔ اکثر و بیشتر چھِ تِم حضرات تہِ آسان، یہِ ہیٚکِو تُہۍ کُنہِ تہِ جایہِ یہِ مثال بوٗزِتھ، یِم زن پڑھا لکھا ٲسۍ، پتہٕ اوس نہٕ جاب میلان، پتہٕ اوس نہٕ نوکری میلان، رزق میلان کینٛہہ۔ پتہٕ ییٚلہِ تِمن اللہ تعالیٰ ہن برکت کٔر، پتہٕ یِم تِمن پانس سۭتۍ پارٹنر ٲسۍ، ساتھی ٲسۍ، کلاس میٹ ٲسۍ یا باقٕے چیٖز ٲسۍ، پتہٕ ٲسۍ نہٕ تِم تِمن کُن توجہٕے دِوان۔ دپان ٲسۍ، یِمن پھیرِ أچھٕے وۄنۍ کُکُن، یِم نسا چھِنہٕ وۄنۍ اسہِ کُن وٕچھان۔ مگر رۄب فرماوان، یہِ رزق دِنہٕ وول چھُ حضرت رب ال، ییٚمِس رۄبس دیُن تگان، تٔمِس رۄبس تجاو اوترٕ یہِ نیُن تہِ، تجاوا کِنہٕ نہ؟ ییٚمِس رۄبس دیُن توٚگ، تٔمِس رۄبس چھُ نیُن تہِ تگان۔ مگر مُسلمانو، از چھُ ماہِ رمضان تقاضہٕ کران۔ تۄہہِ آسہِ پٔتمٮ۪ن جُمعن اندر، استقبالیہ جُمعن اندر، ابتدٲیی جُمعن اندر بوٗزمُت، ماہِ رمضانس کیٛاہ چھِ فضیلت، ماہِ رمضانس کیٛاہ چھِ افادیت، ماہِ رمضانُک کیٛاہ چھُ پیغام۔ یہِ ماہِ رمضان چھُ رنگہٕ رنگہٕ انسان سٕنٛدِس ذہنس، انسان سٕنٛزِ زندگی درس دِوان۔ مگر یتھ اندر چھُ اکھ درس یہِ تہِ زِ یُس تۄہہِ مال کوٚرمُت چھُو عطا رب العالمینن، اتھ مالس اندر بنٲوزیوکھ تِم تہِ شریٖک یِم نہٕ مال تھاون وٲلۍ آسن، یِم کمزور تہٕ نوتوان آسن۔ اکثر چھُ سانٮ۪ن بیت المالن اندر، سانٮ۪ن ریلیف ٹرسٹن اندر عیٖز پٮ۪ٹھ یِوان یہِ حظ یہِ غریٖب غُرباہن خوشی دِنہٕ، یِمن یِوان کینٛہہ چیٖز مہیا کرنہٕ۔ مگر یہِ چیٖز تمہِ ساتہٕ مہیا کرنہٕ کھۄتہٕ 70 درجہِ بہتر اگر أزۍ مُسلمان مُسلمانس کُنہِ رنگۍ بکار یی۔ کیٛازِ ییٚلہِ از مُسلمان نظر ترٛایہِ، از چھِ اَکہِ سایڈٕ روزدٲری آسان، اَکہِ سایڈٕ چھُ رۄبن کوٚرمُت منع۔ یا ایھا الذین آمنوا کتب علیکم الصیام۔ اے ایمان انن والو، اے پننِس پانس ایماندار ونن والو، کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ کٔرۍ ماہِ رمضان چہِ روزٕ فرض ذاتِ ذوالجلال حضرت اللہ، کما کتب علی الذین من قبلکم لعلکم تتقون۔ یہِ ٲس پٔتمٮ۪ن لوٗکن پٮ۪ٹھ تہِ یہِ روزدٲری فرض کٔرمٕژ پروردگارن۔ مگر مُدعا چھُ رب العالمینس تِمن نِش تہِ اکوے اوسمُت، یتھ اُمتس نِش تہِ، یِمن بندن نِش تہِ اکوے مُدعا ژھانڈان پروردگار، لعلکم تتقون، تاکہ تُہۍ بٔنِو تقوی گزار، تاکہ تُہۍ بٔنِو پرہیزگار یا رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ ماہِ رمضان درس دِوان، ییٚمہِ ساتہٕ ژٕ پنُن عیال آسن کھیاوناوان، ییٚمہِ ساتہٕ ژٕ پنُن عیال آسن چاوناوان، پننِس عیالس افطار کرناونہٕ وِزِ ییٚلہِ دسترخوان آسٮ۪کھ بِچھاوان، پنُن عیال آسہِ رٹان، اتی آسٮ۪کھ آسمان اعلیٰ کُن پنٕنۍ اتھٕ کران دست دراز۔ مگر تمہِ ساتہٕ نعمت تناول کرنہٕ برونٛٹھ ٲسۍ غور کران، دپان ٲسۍ، خبر بغلس اندر ما آسہِ کانٛہہ، خبر پتہٕ برونٛہہ ما آسہِ کانٛہہ، ییٚمِس نہٕ وٕنکٮ۪ن افطٲری کیُتھ آسہِ سامان مہیا۔ ژےٚ نِش آسہِ کمٕے پہم واتان، مگر اسہِ نِش چھِ تِم حضرات تہِ آسان، یِم نہٕ ؤنِتھ چھِ ہٮ۪کان، یِم نہٕ پنٕنۍ کلام دۄہراوان، یِمن ہتک گژھان، مگر ییٚمہِ اندازٕ اسہِ نِش کتھ واتناوان، دپان، ہٮ۪کتھ چھنہٕ آسان کٲم کرنس، دۄہس زیادٕ تھکان، أسۍ چھِنہٕ یہِ ییٖژ فیٖلِنٛگ سمجھان، مگر تِہُنٛد مُدعا تمہِ ساتہٕ آسان، تِہُنٛد مقصد تمہِ ساتہٕ آسان، أسۍ چھِ تمہِ چیٖزٕکۍ مستحق، ہرگاہ تُہۍ قرآن چھِو زانان۔ کیازِ رب کرن بیان، والذین فی اموالہم حق معلوم۔ یا رسول اللہ صلی اللہ علیہ وسلم، یُس تۄہہِ مال کوٚرمُت عطا رب العالمینن، اتھ اندر چھُ مقرر حصہٕ تِمن ہُنٛد، یِم منٛگان، یِم سوال کرن، یا رسول اللہ صلی اللہ علیہ۔ کم؟ یُس وُنۍ یِوان چھُ باغس اندر، کیٛاہ چھُ ونان؟ مےٚ دِ حظ، بہٕ حظ چھُس غریٖب، بہٕ حظ چھُس مسکیٖن، بہٕ حظ چھُس محتاج، چھِنہ کینٛہہ ونان؟ مگر رب فرماوان، للسائل والمحروم۔ کر اعلان پننٮ۪ن اُمتین تہٕ میانٮ۪ن بندن، یا رسول اللہ صلی اللہ علیہ وسلم۔ کر یِمن اعلان، دپُکھ، کینٛہہ چھِ تِم آسان، یِم سوال چھِ کران، یِم سوال دۄہراوان، مگر کینٛہہ چھِ تِم آسان، یِم سوال نِش بچن، یِم نہٕ سوال کرن، یا رسول اللہ صلی اللہ علیہ وسلم۔ چھُنہ واریاہ؟ اکھ گوٚو یُس منٛگن وول بنیو، بیٛاکھ گوٚو ییٚمِس نہٕ استطاعت، سُہ چھُ کالچن گرِ فاقہٕ ہوتُے برداشت کران۔ سٲری ما چھِ خۄجے یوت آسان؟ آز ماہِ رمضانس اندر تہِ کۭتیاہ چوٗلہٕ آسن تِم، آز تہِ کۭتیاہ گرٕ وٲلۍ آسن تِم، آز تہِ کۭتیاہ مٲلۍ آسن تِم، آز تہِ کۭژاہ ماجہِ آسن تِم، یِمن ماجن کالچن آسہِ کرٛیٚہہ نماز ژھٮ۪نان۔ ییٚلہِ سٲری آسن یہِ حظ یہِ وقتِ موقعس پٮ۪ٹھ پنٕنۍ نعمت تناول کران، مگر بغلس اندر تِم آسن یِمن نہٕ کالچن کِہیٖنۍ آسن مہیا۔ للسائل والمحروم۔ یِم امہِ نِش محروم، سوال کرنہٕ نِش تہِ یِم محروم، تِمن بٔنِہُکھ ژھانٛڈن وٲلۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ بیان فرموکھ، یِنہٕ روزٕ گژھن ضایع، یِنہٕ زکوٰۃ گژھِ ضایع، یِنہٕ تراویح گژھِ ضایع، یِنہٕ قیام اللیل کرُن گژھِ ضایع۔ فرمو چٲنۍ تہٕ میٲنۍ دِلٕکۍ قرار، چشمن ہٕنٛدِ شہجار محمد رسول اللہ۔ واللہ لا یؤمن، واللہ لا یؤمن، واللہ لا یؤمن۔ چھُنہٕ کانٛہہ توٚتتھ تام مومن، ہیٚکہِ نہٕ توٚتتھ تام مومن ٲسِتھ، ہیٚکہِ نہٕ توٚتتھ تام مومن ٲسِتھ، آسہِ نہٕ توٚتتھ تام مومن۔ صحابہٕ صٲب گٔے عرض کران، قیل من یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ کٔرِو وضاحت، کُس چھُنہٕ مومن؟ تۄہہِ ترٛیٚیہِ لٹہِ الفاظ کٔڑۍ، قسم چھُم رب العالمین سُنٛد چھُنہٕ مومن، قسمے چھُم پروردگار سُنٛد چھُنہٕ مومن، قسم چھُم رب العالمین سُنٛد چھُنہٕ مومن۔ اسہِ ؤنۍتو یہِ کُس صاحب یُس نہٕ مومن یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، یہِ گوٚو سُہ اِنسان، ییٚمِس اِنسان سٕنٛدِ سۭتۍ أمۍ سُنٛد ہمسایہِ آسہِ نہٕ بچان۔ یعنی أمۍ سُنٛد ہمسایہِ آسہِ نہٕ أمۍ سٕنٛدیو ایذاہو نِش بچان۔ اکھ گوٚو ایذا اَتھٕ تُلُن، میانیو ہٹہِ پٲرۍ کیو مُسلمانو، ربنہٕ کیو غیوٗر مُسلمانو، میانیو یارِ پٲرۍ کیو مُسلمانو، اکھ گوٚو مُسلمان مُسلمانس اَتھٕ سۭتۍ ایذا واتناوان، یہِ کران ٹارچر أمِس کُنہِ لحاظ، یہِ کران أمِس اَتھٕ سۭتۍ ظُلم، یہِ کران زیادتی۔ مگر بیٛاکھ فرمووُکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرمووُکھ؟ کیٛاہ فرموو نبی اکرمن صلی اللہ علیہ وسلمن؟ فرمووُکھ، سُہ چھُنہٕ مُسلمان ییٚمِس مُسلمان سٕنٛدِ اَتھٕ سۭتۍ تہٕ زبٲنۍ سۭتۍ بیٛاکھ مُسلمان لَبہِ نہٕ سلامتی۔ خیال حض کران ماہِ رمضانس اندر درس دِوان اسلام۔ دپان ییٚلہِ ماہِ رمضانس اندر کانٛہہ نعمت آسٮ۪کھ انان، یہِ نہٕ چٲنۍ نعمت ایذا بنہِ چٲنِس ہمسایس، یہِ نہٕ تِتھ کٲٹھۍ آسٮ۪کھ انان ٹرانسپیرنٹ لفافس اندر، ٹرانسپیرنٹ بیگس اندر، ییٚمہِ سۭتۍ محتاجس نظر آسہِ پٮ۪وان، أمۍ سُنٛد دِل آسہِ أتھۍ کُن تملان۔ یہِ تہِ گوٚو ایذا واتناوُن پننِس بٲیِس، یہِ تہِ گوٚو ایذا واتناوُن پننِس ہمسایس۔ کیٛاہ فرموو محمد رسول اللہ صلی اللہ علیہ وسلمن؟ اوے چھُ تٔمِس انسانس واریاہ بوٚڑ اجر۔ بیان فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ سنن ابو داؤد چھِ گواہ، بیان کوٚر تُہنٛد تہٕ میٲنۍ دِلٕکۍ قرار چشمن ہٕنٛدِ شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، یُس یتیٖمس بنیو کفالت کرن وول، یُس یتیٖمس بنیو اتھٕ روٚٹ کرن وول، یُس یتیٖمس بنیو کھیاوناون تہٕ چاوناون وول، جنتس اندر آسہِ تِتھے کٲٹھۍ، یِتھ کٲٹھۍ زٕ اونٛگجہِ چھِ پانہٕ ؤنۍ میانیو صحابو۔ از چھا ہمساے کٲنٛسہِ یتیٖمس کھیاوان؟ کھیاوان چھُسا؟ چاوان چھُسا؟ مگر وٕچھ کردار، دۄہا بنیو، عیٖز نماز پرنہٕ خٲطرٕ درٛاو چانہِ تہٕ میانہِ دِلُک قرار محمد رسول اللہ صلی اللہ علیہ وسلم۔ عیٖز نمازِ کُن سکھرن سکھرن چھِ سٲری بچہٕ پانہٕ ؤنۍ، سٲری بچہٕ پانہٕ ؤنۍ گِنٛدان۔ سارنٕے بچن چھُ نوٚو ڈرٛس لٲگِتھ، سٲری بچہٕ چھِ پانہٕ ؤنۍ آسان گِنٛدان۔ اتے چھُ پکان تُہُنٛد تہٕ میون شفیق پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ما چھُ عام رسول، یہِ ما چھُ عام نبی صلی اللہ علیہ وسلم؟ یہِ چھُ سُے پیغمبر ییٚمِس پیغمبرس وننہٕ آو یتھ باغس اندر حض اوٗنٹِنۍ، یِہوٚے اوٗنٹِنۍ گٔمٕژ پاگل یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوٗنٹِنۍ چھِ ستاوان، أمِس اوٗنٹِنہِ نزدیٖک گژھِ نہٕ گژھُن۔ مگر یورٕ ییٚلہِ درٛاے، اوٗنٹِنۍ چھَنہٕ کٲنٛسے دِوان باغس اندر اژنہٕ، اوٗنٹِنۍ چھِ سارنٕے لاڈ کران۔ مگر یہِ صاحب آو، یہِ صاحب آو صلی اللہ علیہ وسلم۔ ییٚلہِ یِمو ساروٕے ووٚن أمِس نزدیٖک نہٕ، ییٚلہِ أمِس اوٗنٹِنہِ نظر پیٚیہِ، أمے کُنی دَو تہٕ اَتی لگٲوٕن پنُن کلہٕ، اَتی لگٲوٕن پنٕنۍ گردن کۄچھِ مُبارکس اندر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ منٹ گُزریو، 2 منٹ گُزرے، اے میانہِ یارا، تَلہٕ سا مےٚ ؤنِو، ییٚمِس کَتہِ مٲلِک، ییٚمۍ سُنٛد مٲلِک کَتہِ؟ مٲلِک آو بُلٲیِتھ اَننہٕ۔ دوٚپُن، وَن حض یا رسول اللہ صلی اللہ علیہ وسلم، ؤنِو یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُس، ہے میانہِ یارا، اوٗنٹِنۍ ٲس نہٕ پاگل، اوٗنٹِنۍ ٲس شکایت کرنہِ آمٕژ۔ اوٗنٹنہِ کٔر شکایت در خدمت رسول اللہ۔ کیٛاہ شکایت کٔرٕن؟ شکایت کٔرٕن ییٚمہِ چیٖزٕچ، یہِ حض چھُم یہِ پنُن مٲلِک کٲم برابر ہٮ۪وان، مگر کھٮ۪ن چٮ۪نُک ٹایم واتان، یہِ نہ حض چھُنہٕ مےٚ پھل برابر شِکمس دِوان یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُنہ سُے پیغمبر، یِمے وتہِ پکان وتہِ گوٚبراکھ نمودار، ییٚمِس گوٚبرس موٗڈ اوس خراب، ییٚمِس گوٚبرس نہٕ موٗڈس پٮ۪ٹھ مسکراہٹ ٲس، کیٛازِ عیٖد ٲس سارنٕے۔ اے میانہِ گوٚبرٕ، ژٕ کیٛاہ ییٚتٮ۪ن کران؟ اے میانہِ گوٚبرٕ، ژٕ کیٛاہ ییٚتٮ۪ن کران؟ ژےٚ کیٛاہ دٔلیٖل؟ ژےٚ چھَکھ نا عیٖد مناونہٕ خٲطرٕ شُرٮ۪ن سۭتۍ درٛامُت؟ دوٚپُن، کیٛاہ نیرٕ شُرٮ۪ن سۭتۍ؟ بہٕ چھُس یتیٖم یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، کیٛاہ نیرٕ عیٖد نٮ۪ماز پرنہٕ خٲطرٕ؟ مےٚ چھُنہٕ کٕہٕنۍ یُس مےٚ حوصلہٕ افزٲیی کرِ ہے، یُس مےٚ پَلو اَنہِ ہے۔ مےٚ چھُنہٕ کٕہٕنۍ یُس مےٚ عیٖدیان دِیہِ ہے یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، گوٚبرٕ میانہِ، ژےٚ کَرٮ۪تھ چشمانِ مبارک نم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانہِ گوٚبرٕ، وَلہٕ أزکہِ پٮ۪ٹھ چھُ چون مول، چون ابا جان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے فرمووُکھ، یُس أمِس بنہِ کفالت کرن وول، یُس أمِس بنہِ اتھٕ روٚٹ کرن وول، تٔمِس انسانس، تٔمِس سُہ صاحب آسہِ تِتھے کٲٹھۍ جنتس اندر مےٚ سۭتۍ، یِتھ کٲٹھۍ یہِ منٛگجہِ زٕ میانیو صحابو۔ اوس عظمت وول پیغمبر محمد صلی اللہ علیہ۔ کیازِ جب رچھن والٮ۪ن غریٖبن دوست تھاوان مصطفیٰ۔ جب رچھن والٮ۪ن غریٖبن دوست تھاوان مصطفیٰ۔ پوٚز یتیٖمن بے صغیٖرن فافلاوان مصطفیٰ صلی اللہ علیہ وسلم۔ یس کران لوٗکھ لارٕ لارَے، چھِس دپان نادار چھُکھ۔ یس کران لوٗکھ لارٕ لارَے، چھِس دپان نادار چھُکھ۔ مگر تس چھِ پانس بسترس منٛز سۭتۍ ساوان مصطفیٰ۔ مگر از ییٚلہِ از کٔشیٖرِ اندر نظر دِمو، از ییٚلہِ پننہِ بستی نظر دِمو، مُسلمان ژورِ سِنہِ بتہٕ کھٮ۪وان، ییٚلہِ پنٕنۍ گردن تھوٚد تُلان، ییٚلہِ گاڑِ کونٛز نٮ۪بر کڑان، غریٖبس چھُ أتتھٕے ہڑدب گژھان۔ سون کردارٕے چھُ تمی انداز، سون وۄتھنُے تہٕ بِہنُے چھُ تمی انداز۔ مگر میانیو رٮ۪بنہٕ کیو، میانیو ہٹہِ پٲرۍ کیو مُسلمانو، میانیو عزیٖزو، ییٚمہِ ساتہٕ راتھ اکھ جھلک سپدے، ییٚلہِ اکھ جھلک سپدے، از یہِ 10 بجے 25 منٹ یا 10 بجے 30 منٹ، 35 منٹ، ییٚلہِ اکھ جھلک رویہِ زٔمیٖنس ہٲو رب العالمیٖنن، کینٛہہ ماجہِ آسہٕ، کینٛہہ ہمشیرٕ آسہٕ تِم، یِمن ڈُپٹہٕ تہِ پیٚیہِ پننٮ۪نٕے کمرن اندر نفسی نفسی کران۔ ییٚلہِ اکھ جھلک ہٲو، ییٚلہِ اکھ یتھ کائناتس اکھ جھنجوڑا دیُت رب العالمیٖنن، سٲری مُسلمان وُڑے، کٲنٛسہِ روٗز نہٕ فِکر اما سیفس اندر کوتاہ، اما غلطانس اندر کوتاہ، اما اکاونٹس اندر کوتاہ، کٲنٛسے روٗز نہٕ پریشٲنی، کیازِ انسان ژٔلۍ سٲری نٮ۪بر پننہِ زُوٕ خٲطرٕ۔ سٲری ٲسۍ دپان، شاید مۄکلے، شاید مۄکلے، مگر میانیو مُسلمانو، ییٚلہِ وۄنۍ نظر دِمو، یہِ کیٛاہ پیغام دِوان؟ یہِ رب فرماوان، دپان، اے راتھ ژلن والیا، اے پنُن پان رایہِ فرار کرن والیا، یوم لا ینفع مال ولا بنون۔ کینٛہہ یی نہٕ مال قیامت کہِ دۄہ بکار یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ کینٛہہ یی نہٕ ہوٚٹہِ پورُک بُلاونہٕ، ؤنِو کٔمِس ٲسۍ وسان 3000 پیٹہِ، ؤنِو کٔمِس ٲسۍ وسان 4000 پیٹہِ۔ یوم لا ینفع مال ولا بنون۔ کینٛہہ یی نہٕ یہِ مال بکار یا رسول اللہ علیہ وسلم۔ کیازِ یہِ آسہِ سُہ دۄہ، یہِ آسہِ تمہِ دۄہٕچ تٔپِش، یتھ دۄہس متعلق تُہۍ بار بار ٲسِو، بار بار آسہِ میون امام صٲب، امام محترم صبحٕچہِ نمازِ اندر تلاوت کران۔ فَإِذَا جَاءَتِ الصَّاخَّةُ يَوْمَ يَفِرُّ الْمَرْءُ مِنْ أَخِيهِ وَأُمِّهِ وَأَبِيهِ وَصَاحِبَتِهِ وَبَنِيهِ۔ یتھ اندر رۄب فرماوان سورہ عبسس اندر، اللہ تعالیٰ 33مہِ سپارِ ہٕنٛدِس ترٛیٚیمِس سورہ مبارکس اندر کران بیان، دپان، یہِ آسہِ سُہ دۄہ، ییٚمہِ دۄہ ییٚلہِ انسان بوزن، ییٚلہِ انسان بوزن پننیو کنو زڑ بیہناون واجِنۍ آواز ییٚلہِ گژھِ، یا رسول اللہ صلی اللہ علیہ وسلم، یوم یفر المرء من اخیہ، ییٚلہِ بوے آسہِ پننِس بٲیِس نِش ژلان، و امہ و ابیہ، ییٚلہِ مولِس نِش اولاد آسہِ ژلان، ییٚلہِ راتھ اکوے جھنجوڑا دیُت رب العالمینن، اگر بہٕ ییٚتٮ۪ن مسلمان کرکھ کھڑا، ؤنِو کٔمۍ کٔمۍ کوٚر والدینن ہُنٛد خیال، ؤنِو کٔمۍ کٔمۍ کوٚر اولادن ہُنٛد خیال؟ کۭتیاہ نفر آسن یِمو نہٕ یُتُے آسہِ سوٗنٛچمُت، بس گوٚژھ بچُن زُو، بس گوٚژھ بچُن زُوٕے یوت۔ سورُے ژھُن ترٛٲیِتھ، کٲنٛسہِ روٗز نہٕ کٲنٛسہِ ہٕنٛز۔ یہِ گوٚو یہِ حال، اکھ سیکنڈ کوٚر رب العالمین۔ مگر ییٚلہِ سُہ دۄہ واتہِ میانیو مسلمانو، وصاحبتہ وبنیہ، ییٚلہِ مٲلِس ماجہِ نِش پنُن اولاد آسہِ ژلان، یہِ کیُتھ خطرناک حال آسہِ۔ یہِ کیُتھ خطرناک عالم آسہِ امہِ ساتہٕ، ییٚلہِ شفیق مول تہِ کرِ انکار، ییٚلہِ شفیق موج تہِ کرِ انکار، ییٚلہِ نہٕ بٲیِس یی بٲے سُنٛد انصاف، کیازِ یہِ آسہِ نظام رب العالمین سُنٛد، یہِ آسہِ پکڑ رب العالمین سٕنٛز، اتہِ آسہِ نہٕ کٲنٛسہِ انسانس اجازت کلام کرنس۔ آسیا کٲنٛسہِ کِنہٕ نہ؟ آسیا؟ آسیا؟ وۄنۍ چھُ ژےٚ تہٕ مےٚ فرض سپدان، حق سپدان، أسۍ کرو یہِ مال تِتھ کٲٹھۍ استعمال۔ مگر اکثر چھُ یتھ المیہ سُہ چیٖز، اگر وُنہِ دِنَے آسہِ تہٕ گۄڈٕ چھُ خاندارنہِ گۄڈٕ حساب۔ یہِ چھا صحیح؟ یہِ چھا صحیح کِنہٕ یہِ چھُ غلط؟ آز چھُ خاندارنہِ پٮ۪وان گۄڈٕ حساب دیُن۔ اگر رۄبہٕ سٕنٛدِ نٲے تہِ رۄپیہِ 10 آسنَس دِنۍ، گۄڈٕ پٮ۪وان خاندارنہِ وَنُن، دِمہ کِنہٕ نہ؟ اگر أمۍ اجازت دیُت، دِتہٕ تیٚلہِ چھےٚ، اگر أمۍ اجازت دیُت نہٕ تہٕ تیٚلہِ چھَنہٕ دِنہِ۔ اور پتہٕ چھُ نتیٖجہٕ یتھ حدس تام نیران، أمِس اوس وننہٕ آمُت، ژٕ دِ دٔچھنہِ اتھٕ کھوورِس اتھس گٔژھ نہٕ پتہ لگٕنۍ۔ ییٚلہِ أمۍ ڈنڈور دیُت سٲرسٕے، پتہٕ چھِ پانہٕ ؤنۍ پامن اندر تہِ اکھ انسان بیٚیِس انسانس تانہٕ زدی کران۔ نتہٕ اگر وٕنکٮ۪ن ییٚتہِ خلوص سان أسۍ ژھانڈوکھ نا، کۭتیاہ آسن تِم، یِم غریٖب آسن، غُربا آسن، یِمن وٕنکٮ۪ن تہِ مسٲیِل تہٕ پریشٲنی چھِ گیراو کٔرِتھ، خبر کۭتۍ نیرن۔ مگر پننِس دِلس چھِ پٔٹ تھٲومٕژ، دپان، یہِ گُدرِ تہِ گُدرِ میٲنِس عیالس، مگر پگاہ گٔژھ نہٕ کتھ نیرٕنۍ نٮ۪بر کُن، پگاہ گوٚژھُس نہٕ گژھُن خجل خوار۔ پگاہ گوٚژھُس نہٕ گژھُن خجل خوار۔ کیازِ أمِس چھِ پتہ، اگر مےٚ ییٚتہِ مسلمانن بعض اوقاتن اندر مدد کوٚر، اگر آو بکار، مگر بکار یِنس سۭتۍ سۭتۍ ما گژھن پگاہ 2 دۄہ، 3 دۄہ، ہفتہٕ، 2 ہفتہٕ، رٮ۪تھ، ؤری گُزرِ۔ یِہوٚے مسلمان چھُ پننِس مسلمانس ونان، اگر نہٕ مےٚ پھلٲنۍ دۄہ مدد کریاوٕے، ژٕ آسہکھ وٕنکٮ۪ن قبرستانس اندر۔ ونان چھا کِنہٕ نہ؟ ونان چھُ مسلمان۔ اگر پھُلہِ مُشُک آسہِ نیومُت میانہِ ماجہِ کُنہِ جایہِ، بیٛاکھ موج چھِ پتہٕ ونان، ہرگاہ نہٕ مےٚ فلٲنۍ دۄہ پھُل دِژایہِ، ژےٚ آسی وٕنکٮ۪ن سورُے اولادٕے گُزریمٕتۍ، ژےٚ آسی نہٕ وٕنکٮ۪ن گرس اندر کِہیٖنۍ۔ بعض اوقاتن اندر چھِ تِتھۍ الفاظ استعمال کران، دپان چھِس، تُہۍ چھِو شِکس لد، اگر نہٕ ژےٚ باے آوسے بکار، ژٕ شِکس لد آسہکھ موٗدمُت۔ انا للہ و انا الیہ۔ تمہِ انداز چھُ پننِس بٲیِس سۭتۍ پیش یِوان، ییٚلہِ کہِ زن نہٕ اجازت دیُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ اُمت اندر کُس چھُ رسول صلی اللہ علیہ وسلمان پتہٕ ساروی کھۄتہٕ افضل انسان؟ یتھ کائناتس اندر کُس چھُ ساروی کھۄتہٕ افضل ترین انسان؟ محمد رسول اللہ۔ مگر ییٚمہِ اُمتُک ساروی کھۄتہٕ افضل انسان، سُہ گوٚو حضرت ابا بکر صدیق رضی اللہ تعالیٰ۔ ابا بکر، یہِ گوٚو یارِ غار کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس یارِ غار، یہِ چھُ واریاہن موقعن پٮ۪ٹھ بکار آمُت۔ یہِ چھُ سُے ابا بکر صدیق رضی اللہ تعالیٰ عنہ، ییٚمۍ سٕنٛز انہرِش کوٗر حضرت عائشہ رضی اللہ تعالیٰ عنہا نکاحس اندر اوس جناب محمد رسول اللہ۔ أمِس اوس زامتُر تہِ محمد رسول اللہ، ہپٲرۍ اوس یار تہِ ابا بکر رضی اللہ تعالیٰ۔ اگر ییٚتہِ اسلٲمی معاشرس اندر ہیہر ببس تھی زامتُر کتھ کرِ، دپان أمِس چھِ ؤژھمٕژ لوٗر تھوٚد، أمِس چھِ ؤژھمٕژ تھوٚد، أمِس چھُنہٕ وۄنۍ ادب احترام، مگر یہِ چھُ سُے ہیہر بب، یہِ چھُ سُے زامتُر، یِم گرس اندر اِکوٹہٕ آسان، ییٚمِس گرس اندر تہِ بنن سٲتھی حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یِہوٚے ابا بکر صدیق، ییٚمۍ سٕنٛز کوٗر عائشہ رضی اللہ تعالیٰ عنہا۔ مختصر کرٕ بہٕ عرض کرنٕچ کوٗشش، ییٚلہِ عائشہ رضی اللہ تعالیٰ عنہاس پٮ۪ٹھ سۄ ایلیگیشن لاگنہٕ آیہِ، ییٚلہِ تہمت آیہِ لاگنہٕ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہاس، آیہِ نا تہمت لاگنہٕ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہاس۔ ییٚلہِ اتھ انویسٹیگیشن لٔج، ییٚلہِ اتھ اصل راز درٛاے، ییٚلہِ امہِ پتن یتھ حدس تام وٲتۍ، ییٚلہِ اللہ تعالیٰ ہن صفٲیی دِژ، برات دِژ أمۍ سٕنٛز، ییٚلہِ اللہ تعالیٰ ہن امہِ چیٖزُک اعلان کوٚر، کوٗتاہ ٹایم گُزریو اتھ منٛز، اتھ جایہِ اوس، اتھ معاملس اندر اوس اکھ صاحب شریک، یُس تہمت لاگنس اندر اوسمُت پہل کران، حضرت عائشہ رضی اللہ تعالیٰ عنہاس۔ مگر تہمت لاگان، یِہوٚے لٔج پتہ ابا بکر صدیق، دوٚپُکھ، یہِ چھُ نا سُے نفر، ییٚمِس نفرٕ سُنٛد بہٕ سورُے کھٮ۪ن چٮ۪ن اوسُس رٮ۪تہٕ کِس رٮ۪تس برداشت کران۔ معنہ گوٚو، سُہ انسان پھسیو تہمت کِس اتھ گڑگڑس اندر۔ تٔمۍ تہِ اوس سوٗدمُت دُشمنن، ییٚمِس ابا بکر صدیق اوس کھیاوناوان تہِ تہٕ چاوناوان تہِ۔ ییٚلہِ یہِ ابا بکر صدیقن بوٗز، دِلہِ مُبارکس کیٛاہ آسہِ گوٚمُت؟ ییٚلہِ یہِ بوٗز، أمِس صاحبس اوسُس بہٕ کھیاوناوان تہٕ چاوناوان، مگر یہِ درٛاو سُہ صاحب، ییٚمۍ مےٚ کورِ تہمت لاگنس اندر تہِ ییٚمۍ مےٚ دُشمنی، ییٚمۍ مےٚ کیٛاہ کٔر؟ دُشمنی۔ ییٚلہِ کٲنٛسہِ ہُنٛد احسان آسہِ روٗدمُت، سُہ احسان گژھِ نہٕ جُٹلاوُن، سُہ احسان گژھِ نہٕ جُٹلاوُن۔ ییٚلہِ کٲنٛسہِ احسان کرو، تٔمِس گژھِ نہٕ وَنُن، "مےٚ کوٚرُے فلٲنۍ ساتہٕ یہِ، مےٚ کوٚرُے فِستٲنۍ ساتہٕ یہِ۔" وُنہِ چھُ آسان کٲنٛسہِ رۄپیہِ 10 دِنَے ییٚتہِ، أمِس چھُ آسان تھر ژومُت، أمِس چھُ آسان ہٲبتھ ژومُت۔ شاید پھسے وۄنۍ، وۄنۍ اَندِ نہٕ شاید شوٹھس، کیازِ کہِ وۄنۍ لٔگۍ، وۄنۍ پھسے، وۄنۍ چھِ أمۍ رۄپیہِ 10 دِژمٕژ، یہِ چھُس اَمی پتہٕ کران۔ ییٚمۍ احسان جُٹلو، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، قیامت کہِ دۄہ کرِ نہٕ أمِس شخصس تہِ پاک رب العالمین، نہ وٕچھِ أمِس کُن پروردگار۔ یاد حض ٲسۍزیو تھاوان، کٲنٛسہِ ٲسِو بکار یِوان، مگر رۄب سٕنٛدِ رضا خٲطرٕ ٲسۍزیو بکار۔ رۄب سٕنٛدِ رضا خٲطرٕ گژھِ کٲنٛسہِ بکار۔ ییٚلہِ ابا بکر صدیق رضی اللہ تعالیٰ عنہ یِم الفاظ وٕچھان، یہِ حالات وٕچھان، اتی لگووُکھ پننِس دِلس اندر، اتی فرمووُکھ، دوٚپُکھ، ازو باز دِمہٕ نہٕ أمِس کھٮ۪ن چٮ۪نُک سامان۔ کیازِ دِمس نہٕ؟ دوٚپُن، خٲر ٲسِتھ لوگ أمۍ لاخٲر، أمِس اوسُس بہٕ یوٗت کران، اور یہِ کرنہٕ باوجوٗد لٲج أمۍ میانہِ کورِ تہمت، تتھ اندر اوس یہِ پانہٕ برونٛہہ برونٛہہ پہل، تتھ اندر اوس یہِ پانہٕ برونٛہہ برونٛہہ پہل کران۔ مگر یہِ کُس چھُ ونان؟ ابا بکر رضی اللہ تعالیٰ عنہ۔ اتٮ۪ن چھا غلط یہِ تہمت لاگن وول کِنہٕ ابا بکر صدیق؟ شاباش۔ کُس؟ ییٚمۍ تہمت لٲج، کھٮ۪تھ چٮ۪تھ اوس یہِ بیٚیہِ تہِ تِمن سۭتۍ پنُن اتھواس کران، یِم دُشمن ٲسۍ حضرت ابا بکرِ۔ ییٚلہِ ابا بکر صدیقن یہِ قسم تُل، دوٚپُن، وۄنۍ کھیاوناون تہٕ چاوناون نہٕ۔ ربن کوٚر اعلان، ولا يأتل أولي الفضل منكم والسعة أن يؤتوا أولي القربى والمسكين والمهاجرين في سبيل الله۔ یا رسول اللہ صلی اللہ علیہ وسلم، یُس تۄہہِ اندر بُزرگی وول، یُس تۄہہِ اندر بُزرگی تھاون وول، سُہ مہ ٲسِن قسم تُلان پننٮ۪ن قرابات دارن کھیاوناونس اندر، فی سبیل اللہ دِنس اندر، مہاجرن دِنس اندر، یا رسول اللہ۔ کیازِ بُزرگ اوس امہِ ساتہٕ ابا بکر صدیق رضی اللہ تعالیٰ۔ ربن کوٚر سۭتی اعلان، تُہۍ مہ ٲسِو قسم تُلان فی سبیل اللہ خرچاونہٕ نِش۔ ہرگاہ کٲنٛسہِ غلط گوٚو، ہرگاہ کٲنٛسہِ زیادتی سپدے، وليعفوا وليصفحوا۔ یا رسول اللہ صلی اللہ علیہ، تُہۍ ٲسِو معاف کران، تُہۍ ٲسِو درگُزر کران۔ ألا تحبون أن يغفر الله، کیٛاہ تُہۍ چھا پسند کران، کیٛاہ تُہۍ چھِو نا پسند یہِ تُہنٛدۍ گۄناہ کرِ معاف ذاتِ ذوالجلال حضرت اللہ؟ کیٛاہ تۄہہِ چھُو نا پسند تُہنٛدۍ گۄناہ گوٚژھ معاف کرُن ذاتِ ذوالجلال حضرت اللہ؟ مگر آز چھُنہٕ مُسلمان مُسلمانس تھی پنُن راز کھُلٲیتھٕے ہٮ۪کان۔ دپان، اگر پھلٲنِس ونہٕ خبر یہِ ما دی پام، اگر فستٲنِس ونہٕ خبر یہِ ما کرِ ذلیٖل، اگر پھلٲنِس نِش پنُن اتھٕ کرٕ دست دراز، خبر یہِ ما واتنایم کُنہِ رنگہٕ تکلیف۔ مگر میانیو مُسلمانو، غور چھُ کرُن ماہِ رمضانس اندر، ییٚتہِ پنُن عیال گژھِ کھٮ۪وان تہٕ چٮ۪وان، تتہِ چھِ پننِس علاقس اندر نظر تُلٕنۍ، تتہِ چھِ پننہِ رشتہٕ دٲری اندر نظر تُلٕنۍ۔ اما میون عیال کھٮ۪وان، خبر بغلس اندر ما چھُ کانٛہہ تمہِ انداز، ییٚمِس انسانس نہٕ وٕنکٮ۪ن تہِ آسہِ کھٮ۪ن چٮ۪نٕکۍ سامان مہیا۔ خبر کۭتۍ چھِنہ تِم آسان، آسان چھا کِنہٕ نہ؟ یِم بیمار آسان، کٔرِن بیمارن شفایہِ کاملہ، کٔرِن بیمارن شفایہِ عاجلہ۔ آسان خبر کۭتۍ تِم، یِمن نہٕ وُسعت آسان، یِمن نہٕ طاقت آسان، یِم ژھٹہٕ آسان دِوان۔ مگر مُسلمان چھُ بغلس اندر آسان لچھ رۄپیہِ تنخواہ نِوان، ہٮ۪کان چھُسا ؤنِتھ؟ ونان چھُسا؟ ہٮ۪کان چھا أمِس سوال کٔرِتھ؟ کیٛازِ أمِس چھِ پتہ یہِ چھُنہٕ تمہِ مِزازُک، أمِس چھِ پتہ یہِ چھُنہٕ تمہِ اندازُک۔ مگر میانیو مُسلمانو، میانیو غیور مُسلمانو، یہِ نہٕ أسۍ سُہ مال زینو، یہِ نہٕ سُہ مال آسو وٹان۔ ويل لكل همزة لمزة الذي جمع مالا وعدده۔ یِمو مال کوٚر جمع تہٕ گُزروو یا رسول اللہ صلی اللہ علیہ وسلم۔ يحسب أن ماله أخلده كلا لينبذن في الحطمة۔ پتہٕ دوٚپُکھ، شاید چھُ یہِ مال اَسے نِش روزن وول۔ یِمن کتہِ چھِ پتہ، كلا لينبذن في الحطمة۔ ییٚلہِ یِہوٚے مال بڑکوٕنِس نارس اندر تیار کرِ، تیز ترایہِ بڑکوٕنِس نارس اندر زالہِ پروردگار یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تۄہہِ گُزروو، یہِ چھُنہٕ مال پنُن، پنُن چھا؟ اوترٕ اوسا کٲنٛسہِ پنُن پتہٕ؟ کٲنٛسی چھُنہٕ پنُن مال۔ یہِ انسانن کھیوٚو، یہِ انسانس لٲگِتھ، بس چھُ یی پنُن مال۔ باقٕے چھُنہٕ انسانس کینٛہہ۔ باغن کران حساب، مےٚ حظ چھِ پراپرٹی۔ رۄپین کران حساب، مےٚ حظ چھِ اکاونٹس منٛز کرور رۄپیہِ۔ دپان، مےٚ حظ چھِ فلٲنۍ جایہِ زٔمیٖنس 20 کنال ہیٚتمٕتۍ، مےٚ حظ چھِ ترٛےٚ مکان سرینگرس اندر، جوٚمِس اندر، دہلی اندر۔ یہِ چھا پنُن؟ یہِ چھا پنُن؟ پنُن مال چھُ سُہ مال، فیما افنیت، یُس ژےٚ فنا کوٚرُتھ رویہِ زٔمیٖنس اندر، یُس ژےٚ لوگُتھ، یُس ژےٚ ژوٚٹُتھ، یُس ژےٚ کھیوٚتھ، یُس ژےٚ چوٚوُتھ۔ باقٕے یہِ ژےٚ چھُے، یہِ چھُکھ ژٕ لُکہٕ ہٕنٛدِس وۄنۍ رٲچھ کران۔ اگر بہٕ وٕنۍ وَنہٕ لُکہٕ ہُنٛد مال کیٛاہ گوٚو، تُہۍ سٲری دٔپِو مےٚ یہِ چھُ ڈوٚلمُت، دٔپِو نہ۔ تۄہہِ اندر کریا کانٛہہ لُکہٕ ہٕنٛدِس مالس رٲچھ؟ کریا کانٛہہ؟ اَسہِ اندر کریا کانٛہہ لُکہٕ ہٕنٛدِس مالس رٲچھ؟ مگر أسۍ چھِ لُکہٕ ہٕنٛدسٕے مالس رٲچھ۔ صحیح مسلم چھُ گواہ، بیان فرمو رسول اکرم صلی اللہ علیہ وسلم۔ فرموکھ نا، مال، مال، مال ژھانڈن وول، مال ونن وول۔ مال چھُ سُے، یہِ ژےٚ لوگُتھ، مال چھُ تی، یہِ ژےٚ کھیوٚوُتھ۔ باقٕے چھُنہٕ چون مال۔ گوٚو مال ییٚلہِ وۄنۍ کھیوٚن چون، مال ییٚلہِ وۄنۍ چون پَلو، یُس ژےٚ لوگُتھ فنا کوٚرُتھ، یہِ ژےٚ تناوُل کوٚرُتھ، یہِ کرنَے تہِ چھُنہٕ چون مال۔ وۄنۍ ییٚلہِ ژٕ أتھۍ مالس رٲچھ در بنکھ، وۄنۍ ییٚلہِ ژٕ أتھۍ مالس محافظ بنکھ، ژٕ چھُکھا پننِس مالس محافظ کِنہٕ ژٕ چھُکھ لُکہٕ ہٕنٛدِس مالس محافظ؟ ژٕ کٕہٕنٛدِس مالس چھُکھ محافظ؟ لُکہٕ ہٕنٛدِس مالس۔ اولادن ہٕنٛدِس مالس ووٚن نہٕ رۄبن کینٛہہ، یہِ چھُے ژےٚ پنُن مال، یاد تھٲیزیو۔ اولاد تہِ چھُ فتنہٕ، اولاد تہِ چھُ فتنہٕ، مال تہِ چھُ فتنہٕ۔ اتھ سٲرسٕے چھُ اکوے مقصد، لیبلوکم ایکم احسن عملا۔ اتھ چھُ اکوے مقصد، ژےٚ ازمایہِ اولاد رٔنٛگۍ، ژےٚ ازمایہِ مالہٕ رٔنٛگۍ پروردگار۔ مگر کُس چھُ از کامیاب گژھان؟ گژھان چھا؟ کُس چھُ از کامران گژھان؟ گژھان چھا؟ کٕہٕنۍ چھُنہٕ کامیاب گژھان، بلکہِ ژےٚ تہٕ مےٚ گمنڈن تہٕ تکبرن نال۔ ژٕ تہٕ بہٕ چھِ تمہِ اندازٕ گاڑِ اندر کھسان، ژٕ تہٕ بہٕ چھِ تمہِ اندازٕ پنٕنۍ قدم پکناوان، ژٕ تہٕ بہٕ چھِ تمہِ اندازٕ کلام کران، ییٚمہِ سۭتۍ بیٚیِس دم پھٔٹۍ چھُ سُہ گژھان۔ سُہ چھُ دپان، شاید چھُنہٕ مےٚ أمِس نِش کلام کرنُک حق، شاید چھُنہٕ مےٚ أمِس نِش کلام کرنُک حق۔ مگر میانیو مسلمانو، میانیو ساتھیو، أسۍ گژھو تِتھے کٲٹھۍ آسٕنۍ نرم دل، الا من اتی اللہ بقلب سلیم۔ أسۍ گژھو سُے دل تھاون وٲلۍ آسٕنۍ، یُس دل پگاہ روزِ محشرس اندر یی، یُس پگاہ روزِ محشرس اندر یی اکارتہٕ۔ اوے ٲسۍ فرماوان سلف صالحین، دپان ٲسۍ، سُہ مال تہِ چھُ بدعت، سُہ مال تہِ چھُنہٕ قابل احترام، سُہ مال تہِ چھُنہٕ ٹھیٖک، یُس مال اللہ تعالیٰ سٕنٛدِ عبادتہٕ نِش انسانس مغروٗر آسہِ کران، تکبر آسہِ کرناوان، انسانس آسہِ امہِ اللہ تعالیٰ سٕنٛزِ وتہِ نِش۔ تمہِ کھۄتہٕ چھُ سُے مصیبت ٹھیٖک، یتھ اندر انسانس اللہ تعالیٰ روزِ زیادٕ زیادٕ۔ سۄ تہِ گٔیا منسٹری، سۄ تہِ گٔیا نوکری، یۄس نوکری نہٕ بیٚیِس یی بکار۔ چھا کِنہٕ نہ؟ کیازِ بیان آو کرنہٕ، یہِ زندگی، یہِ دیُن، یہِ مال، یہِ جادو، یہِ چھُنہٕ اللہ تعالیٰ ہس نِش۔ اگر چھُ کینٛہہ، سُہ چھُ بس ذکر ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ییٚمہِ ساتہٕ اللہ رب العالمین اشارٕ کرنس پٮ۪ٹھ یِوان، تمہِ ساتہٕ چھنہٕ بندس وتہٕ تہِ أتھۍ یِوان۔ یِوان چھا کِنہٕ نہ؟ ییٚمہِ ساتہٕ اکھ جنجوڑا چھِ زٔمیٖن دِوان، کُس چھُ کران رۄپین حساب؟ ییٚلہِ آسہِ کرٛٮ۪کھ زبٲنۍ پٮ۪ٹھ، ییٚلہِ آسہِ کلام زبٲنۍ پٮ۪ٹھ، تیٚلہِ آسہِ لا الہ الا اللہ۔ یُس کلام مشرومُت، یُس کلام رویہِ زٔمیٖنس اندر تروومُت، سُے کلام بیٚیہِ زبٲنۍ پٮ۪ٹھ یِوان۔ بیٚیہِ تہِ چھُ یقیٖن گژھان، اگر بچاون وول کانٛہہ، سُہ چھُ پروردگار۔ مگر مگز غٲفِل میانہِ مُسلمانا، مگز غٲفِل میانہِ مُسلمانا، مہ وات تتھ حدس تام، الہاکم التکاثر حتی زرتم المقابر۔ ژٕ روزکھ توٚتتھ تام زینان تہٕ مینان، یوٚتتھ تام ژٕ قبرستانس اندر واتکھ۔ کیازِ یہِ چھِ کٔشِش، یہِ ترٛایہِ نہٕ انسانس یہِ دُنیا۔ یہِ چھُس نہٕ خرچاونہٕ دِوان، یہِ چھُ اِنسانَس لالٕچ بڑاوان۔ صحیح روایت، صحیح مسلمٕچ۔ فرمووُکھ، اگر سۄنہٕ وادی دِمو اِنسانَس، یہِ کرِ توتہِ تمنا بیٛاکھ وادی۔ اگر بیٛاکھ وادی دِموس، یہِ کرِ توتہِ تمنا بیٛاکھ وادی۔ فرمووُکھ، ییٚلہِ أمِس اِنسان سُنٛد شِکم کانٛہہ بٔرِتھ ہیٚکہِ، سُہ ہیٚکہِ أمِس زٔمیٖنٕے یوت سُہ شِکم بٔرِتھ۔ ییٚلہِ موٗد تہٕ طمع گٔے، اگر نہٕ طمع آسہِ ہے، تیٚلہِ آسہِ ہے نہٕ 60 وُہُر بُزرگ آسہٕ ڈٔکھرٲے ڈٔکھرٲے باغس تام۔ یہِ چھُ طمعی دُنیا کرناوان، چھا کِنہٕ نہ؟ ییٚلہِ یہِ مران، ادٕ چھُ أمِس پتہٕ تھپھ وۄتھان فلٲنۍ جایہِ گژھنہٕ نِش، فِستٲنۍ جایہِ گژھنہٕ نِش۔ اگر نہٕ یہِ لیفہِ تل یا یہِ لٔڑتھٕے آسہِ گوٚمُت علالتس اندر، علیٖل آسہِ بٮ۪مار، تیٚلہِ تہِ چھُ عیالس ونان، فلٲنۍ جایہِ کوٚروا دوا، فِستٲنۍ جایہِ کوٚروا دوا۔ یہِ کیٛاہ چھُ؟ یہِ چھُ انسانس طمع۔ مگر میانیو مسلمانو، تِم صحابہٕ، یِمن صحابن اکھ کھٔزٕر اوس آسان، أکِس کھٔزرس پٮ۪ٹھ ٲسۍ زٕ نفر، ترٛےٚ نفر، ترٛےٚ کھَش کران، پتہٕ ٲسۍ ترٛےٚ تناوُل کران۔ آز چھِ تٔتھۍ کٔشیٖرِ اندر ژٕ تہٕ بہٕ بسان، رِستہٕ کھٮ۪وان، یکھٕنۍ کھٮ۪وان، کباب پننِس عیالس دِوان، کھیاونٲینو کم نعمتہٕ کھیاوناوِ پروردگار۔ مگر یِنہٕ پگاہ ہمساے گژھِ دامن گیٖر کھڑا، یِنہٕ پگاہ ہمساے لگایہِ دامنس تھپھ، یِنہٕ پگاہ رشتہٕ دار لگایہِ دامنس تھپھ، دپہِ، اوس یہِ مالدار، مگر اسہِ کُن اوس نہٕ نظر تراوان عرشہِ والیا۔ یِنہٕ پگاہ یہِ ہمساے ونی، یِنہٕ پگاہ رۄب ونی، بہٕ اوسسے بٮ۪مار، ژٕ اوسُکھ نہٕ خبرِ یِوان، مےٚ ٲسٕے کُنہِ چیٖزٕچ ضروٗرت، ژٕ اوسُکھ نہٕ عیادت کرنہٕ یِوان۔ رۄب کتہِ گژھِ بٮ۪مار؟ گژھیا؟ مگر ژےٚ آسٮ۪تھ بغلس اندر یہِ ہمساے تروومُت، ژٕ آسٮ۪کھ گردن تھٔزٕے تھاوان تہٕ گردن تھٔزٕے، ژٕ آسٮ۪کھ تمہِ اندازٕ وتہِ پکان، ژےٚ آسہِ سلام کرنس تہِ کھوژان، مگر پگاہ آسہِ پرٛٮ۪تھ کُنہِ چیٖزس متعلق ژےٚ پرژھِش در دربارِ حضرت۔ پگاہ آسہِ پرٛٮ۪تھ کُنہِ چیٖزس ژےٚ پرژھِش رۄب سٕنٛدِ دربار۔ اللہ تعالیٰ ٲسۍ ونان، رۄبا، مےٚ کر اوے تِم چیٖز عطا یِمن اندر ژٕ رٲضۍ چھُے ہم عرشہِ والیا۔ اوے اوس رسول اللہ صلی اللہ علیہ وسلم دعا کران، رۄبا، میانہِ دِلہٕ مُبارکہٕ اندر کر تِم چیٖز نٮ۪بر یِمن ژےٚ ناپسند چھی عرشہِ والیا، یِم ژےٚ ناپسند چھی رب العالمیٖنہ۔ سُہ کیازِ آسہِ نہٕ خبر کۭژ بٔڑ حویلی، سُہ کیازِ آسہِ نہٕ خبر کوٗت کانٛہہ رقم۔ ییٚلہِ اللہ تعالیٰ ہس ناپسند بندٕ گژھِ نہٕ امیُک شوقیٖن آسُن۔ اللہ تعالیٰ ہن چھُ سوٗزمُت، أسۍ گژھو خرٕچ کرن وٲلۍ آسٕنۍ۔ گژھو نا؟ تتہِ اوس 1 دیٖنار نفرس، اکوے دیٖنار گوٚو کرن رۄب سٕنٛدِ دربار خرٕچ۔ اور اللہ تعالیٰ تہِ اوس تمہِ اندازٕ یِمن برکت کران، یِمن اوس نہٕ وہمہٕ گُمانس اندر تہِ آسان۔ ییٚلہِ نہٕ ژےٚ تہٕ مےٚ دِنہٕ وِزی نیت پختہٕ گٔے، ییٚمہِ ساتہٕ ژٕ تہٕ بہٕ خرچاوان، أسۍ چھِ تمی ساتہٕ فاتحہ پران اتھ پونٛسس، أسۍ چھِ تمی ساتہٕ دپان، وۄنۍ یی نہٕ یہِ، چھِنہ دپان؟ پتہٕ کتہِ گژھِ اسہِ یہِ وصف حٲصِل؟ پتہٕ کتہِ گژھِ یہِ چیٖز اسہِ اندر حٲصِل؟ پتہٕ کتہِ گژھِ اسہِ یہِ چیٖز اسہِ اندر حٲصِل؟ وَيَرْزُقْهُ مِنْ حَيْثُ لَا يَحْتَسِبُ۔ ییٚلہِ نہٕ اسہِ یقیٖنٕے گۄڈٕ آسہِ مستحکم تہٕ مضبوٗط، ژےٚ تہٕ مےٚ گوٚژھ مستحکم تہٕ مضبوٗط یقیٖن آسُن، رۄپے خرچو 10 دی ضروٗر پروردگار۔ سوزِ ہا رب العالمین، برکت کرِ ہا پروردگار۔ ییٚلہِ ژےٚ دوٚپُتھ یہِ گوٚل یی نہٕ، یقیٖنٕے اوس نہٕ تہٕ یی کپٲرۍ؟ بہرحال، اللہ تعالیٰ ونان، دپان، یِم تۄہہِ بغلن اندر، دوٗرٮ۪ن اندر چھُ آسان، یِم چھِ تُہنٛدِ مالٕکۍ حقدار، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم ژٕ یہِ سمجھکھ، مےٚ چھِ 2000 پیٹہِ وسان، یِم چھِ مےٚ پنٕنۍ، اتھ اندر چھِ تِم تہِ حقدار، للسائل والمحروم۔ اتھ اندر چھِ تِم تہِ آسان، تِم سٲیِل، یِم اتھ زبٲنۍ کڑن، یا تِم آسان، یِم نہٕ کٔڑِتھ چھِ ہٮ۪کان۔ بعض اوقاتن اندر چھِ کلامو سۭتی اشارٕ کران، بعض اوقاتن اندر چھُ تِہُنٛد چہرے ونان۔ رب دِیِن وننس سۭتۍ سۭتۍ، بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق۔ اللہ تعالیٰ ہس کرو زارٕ پار، رب از کر سٲنۍ ہم تہٕ غم دوٗر، رب از کر سانہِ پریشٲنی دوٗر، رب از کر سٲنۍ سہو خطا معاف، از کر سٲنۍ لۄکٕٹۍ گۄناہ معاف، از کر سٲنۍ بٔڑۍ گۄناہ معاف، از کر سٲنۍ صغیٖر گۄناہ معاف، از کر سٲنۍ کبیٖر گۄناہ معاف۔ عرشِ مجید کہِ آغا، أسۍ چھِ زارٕ پار کران، از کر اسہِ دِن دُگنی رات چُگنی ترقی عطا۔ اے سانہِ پروردگارا، ژٕ چھُکھ سون حامی تہٕ ناصر۔ رب العالمین، از کر اسہِ برکت۔ ربا، سٲنِس رزقس کر برکت، سٲنِس زیننس کر برکت، سٲنِس میننس کر برکت۔ عرشِ مجید کہِ آغا، یِم ییٚتہِ بیمار تِمن کر شفا، یِم ییٚتہِ بیمار تِمن کر شفا۔ ربا، حٲضِر بیمارن شفا، غایب بیمارن شفا، لۄکٹٮ۪ن بیمارن شفا، بڑٮ۪ن بیمارن شفا، کُڑُر بیمارن شفا، ہسپتال کٮ۪ن بیمارن شفا، لا علاج بیمارن شفا۔ اللہ تعالیٰ کٔرِن اسہِ پننِس رحم و کرمس اندر جاے۔ رب تھٲیِن یوٚتن واتُن قبوٗل، رب تھٲیِن سون یور یُن قبوٗل۔ اور یِم باقٕے علماء کرام یارِ پورِ پٮ۪ٹھ آے، علیم صٲب یا عبدالواحد صٲب، رب کٔرِن یِہنٛدٮ۪ن قدمن تہِ مدد، رب کٔرِن یِمن تہِ علمس اندر وسعت۔ مےٚ کمزورس تہٕ نوتوانس سان رب کٔرِنو تۄہہِ تہِ خیر عطا، بلٲہی عطا۔ وأقول قولي هذا أستغفر لي ولكم ولسائر المسلمين. ما قلت صحيحا فمن الله، وما أخطأت فمني ومن الشيطان الرجيم. السلام عليكم ورحمة الله.